أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ڈاٹو بچو السلام علیکم سون أزیک موضوع چھو لائف ان ویلڈ بچو أسۍ پران چھِ آز لائف ان ٹرمپیٹ گراس لینڈ ٹرمپیٹ ریجن گٔے تم ریجن یِمن جاین ونٛدس چھِ سردی آسان تۄہہِ آسہِ اَمہِ برٛونٛہہ تہِ بوٗزمُت کہِ ییٚمہِ ساتَن نارٕتھ ریٖجنَس کُن یعنی نارٕتھ پولَس منٛز ٹھنٛڈی آسان چھُ سردی ہُنٛد موسم آسان چھُ ساوُتھ پولَس کُن چھُ تَمہِ وقتہٕ یِم مُلک ساوُتھ پولَس نزدیٖک چھِ تَتہِ چھُ تَمہِ ساتَن گرم آسان تہٕ ییٚمہِ وقتہٕ ساوُتھ پولَس منٛز سردی ہُنٛد موسم آسان چھُ تَمہِ وقتہٕ چھِ نارٕتھ پولَس منٛز گرم آسان یِتھ کٔنۍ یی تۄہہِ سَمٕجھ ییٚمہِ ساتَن جُلایی چھُ ساروی کھۄتہٕ گرم رٮ۪تھ نارٕتھ سایڈ یعنی کٔشیٖر سایڈَس منٛز مگر یِہوٚے جُلایی چھُ ساروی کھۄتہٕ ٹھنٛڈٕ رٮ۪تھ اَتھ ویلڈَس منٛز ویلڈ چھُ اَکھ سُہ اَکھ گرٛاس لینٛڈ یُس ساوُتھ اَفریٖکاہَس منٛز چھُ یِوان لَبنہٕ ساوُتھ اَفریٖکا چھِ اَکھ مُلک اَکھ یُس اَفریٖکاکِس ایٖسٹ سایڈَس منٛز چھُ ساودٲرٕن سایڈَس منٛز چھُ اَفریٖکاکِس یُس اَفریٖکَن کَنٹِنٮ۪نٛٹ چھُ اَتھ چھُ ساوُتھ سایڈَس منٛز یہِ مگر ایٖسٹ سایڈَس کُن چھُ یہِ یعنی دٔچھُن کُن چھُ تَمہِ سایڈٕ یہِ اَتھ ایریاہَس منٛز چھُ یُس یہِ ویلڈ یُس یہِ گرٛاس لینٛڈ چھُ یہِ چھُ ڈومِنیٹِڈ چھُ یہِ اَتھ منٛز صرف گاسو یوتَن زیادٕ یوٗتاہ یوٗتاہ اَتھ ہیوٚر کھَسان چھُ کوہَس کُن کھَسان چھُ تیوٗتاہ تیوٗتاہ چھُ موسم گژھان ٹھنٛڈٕ یوٗتاہ یوٗتاہ بۄن وَسو أسۍ تیوٗتاہ تیوٗتاہ پٕلین کُن وَسو تیوٗتاہ چھُ موسم گژھان گرم ہوا چھُ آسان گرم اَمیُک اَکھ ایریا چھُ یعنی یہِ چھُ ؤلِتھ موٹینو سۭتۍ ڈرٛیکنبٲگ موٹین چھُ اَتھ ایٖسٹ سایڈٕ تہٕ بیٚیہِ چھُس کالاہاری ڈیزٲٹ ویسٹ سایڈ یعنی یِتھ کٔنۍ بہٕ ہاو تۄہہِ کہِ یہِ کَمہِ جایہِ چھُ اَتھ منٛز کہِ أکیٛاہ نَقشَس منٛز بہٕ ہاو بہٕ تۄہہِ یہِ مٲنۍ تون یہِ چھُ ساوُتھ اَفریٖکا یہِ چھُ یہِ جاے یُس أسۍ وٕنۍکٮ۪نَس پَران یہِ چھُ گرٛاس لینٛڈ اَکھ یَپٲرۍ چھُ اَتھ ایٖسٹ سایڈٕ چھُ اَتھ یِہوٚے یہِ ڈرٛیکنبٲگ ڈرٛیکنبٲگ موٹین چھُ اَتھٕ یَپٲرۍ چھُ اَتھ کالاہاری ڈیزٲٹ یہِ کالاہاری ڈیزٲٹ چھِ اَمہِ موٗجوٗب تہِ یہِ چھُ مشہوٗر اَمہِ موٗجوٗب کہِ اَتھ منٛز چھُ اَکھ سٕپیشَل قٕسٕم گوٹ اَکھ تہِ آسان تِمَن وَن چھِ کالاہاری گوٹٕس وَنان چھِ تِمَن یعنی تہٕ بیٚیہِ چھِ اَتھ منٛز آسان بوٗر گوٹٕس تہِ چھِ ییٚتہِ یِتھۍ مُلکَس منٛز اوٚرِجِنیٹ گوٚمُت یُس تقریٖباً اَکھ کویِنٹَل چھُ وَزنہٕ گژھان یہِ چھُ اَتھ خصوٗصیت اَکھ ایریاہَس منٛز اگر أسۍ وۄنۍ کٕلایمیٹ وٕچھو ییٚمہِ ایریُک سردیَن منٛز چھُ یعنی سرد رٮ۪تھ چھُ اَتہِ آسان جُلَے جُلایَس منٛز چھُ آسان 5 ڈِگری پٮ۪ٹھ 10 ڈِگری اَمیُک ٹٮ۪مپیچَر تۄہہِ اوس سَمٕجھ یعنی یہِ گوٚو ساوُتھ یہِ چھُ ساوُتھ یَپٲرۍ گوٚوُس نارٕتھ تہٕ یُس سردی ہُنٛد رٮ۪تھ چھُ یہِ چھُ جُلَے آسان ساروی کھۄتہٕ ٹھنٛڈٕ رٮ۪تھ چھُ جُلَے آسان یَتھ منٛز 5 ڈِگری پٮ۪ٹھٕ 10 ڈِگری اَمیُک ٹٮ۪مپیچَر چھُ آسان مگر یوٗتاہ بۄن کُن وَسان چھُ کوہَن پٮ۪ٹھ تیوٗتاہ چھُ گرم آسان یوٗتاہ ہیوٚر کھَسو أسۍ کوہَن کُن پَکو أسۍ تیوٗتاہ چھِ ٹھنٛڈی آسان اگر وٕچھو أسۍ وۄنۍ اَتھ منٛز کٕم کُلۍ آسان چھِ گۄڈنٮ۪تھٕے چھِ یہِ ڈومِنیٹِڈ باے گرٛاس اَتھ منٛز چھِ زیادٕ گاسَے آسان صرف تہٕ بیٚیہِ چھُ آسان اَتھ منٛز کینٛہہ بُشِز وغیرہ آسان چھُ یعنی زَنٛڈ وغٲر آسان چھُ تہٕ اَمہِ علاوٕ چھُ آسان اَتھ اگر جانوَر وٕچھو أسۍ اَتھ منٛز چھُ لیپاڈ آسان لایِن آسان چھُ چیٖتا آسان چھُ کَڈوٗ آسان چھُ بیٚیہِ چھِ اَمہِ علاوٕ چھِ اَتھ منٛز آسان باقٕے جانوَر تہِ آسان چھِ اَتھ منٛز تہٕ یہِ یِوان چھُ کیٹٕل رِیرِنٛگ تہٕ بیٚیہِ ماینِنٛگ خٲطرٕ چھُ یہِ واریاہ مشہوٗر یعنی یہِ جاے چھِ چاروٲے رَچھنہٕ خٲطرٕ چھِ واریاہ مشہوٗر اگر وٕچھو أسۍ اَتیُک ساروی کھۄتہٕ زیادٕ فصٕل کُس چھُ نیران سُہ چھُ نیران اَتہِ مَکٲے یعنی میز یَتھ وَنان چھِ اَمہِ علاوٕ چھُ اَتہِ شیٖپ رِیرِنٛگ تہِ چھُ اَتھ ایریاہَس منٛز یُس یُس علاقہٕ اَمیُک گرم چھُ تَتھ منٛز چھُ گژھان ڈیری فارمِنٛگ یُس یُس علاقہٕ یعنی یُس تھزرَس کُن چھُ تَتہِ گژھان چھُ
شیٖپ رِیرِنٛگ یُس یُس بۄن کُن چھُ یَپٲرۍ گاسہٕ چھُ آسان تَپٲرۍ گژھان چھُ ڈیری فارمِنٛگ. تہٕ یِتھ کٔنۍ اَسہِ راتھ کوٚر کہِ یِم جایہِ ڈیری فارمٕز بَنان چھِ بٔڑۍ ڈیری فارمٕز آسان چھُ تِمنٕے جایَن چھِ آسان یِم اِنڈَسٹرٛیٖز تہِ فیکٹرٛی تہِ لٔگمٕتۍ یِم جایہِ مِلِک پرٛوسٮ۪سِنٛگ پٕلانٛٹٕس تہِ لٔگمٕتۍ. تہٕ اَمہِ سۭتۍ چھُ یہِ ایریا واریاہ ترقی کَران. یِتھَے کٔنۍ چھُ شیٖپ رِیرِنٛگ تہٕ ایریا چھُ یہِ زیادٕ, یعنی یُس اَمیُک تھزر یُس ہِلی ایریا چھُ تَتھ منٛز چھُ شیٖپ رِیرِنٛگ گژھان. یُس وۄنۍ اَمیُک یعنی اَتیُک لُکَن ہُنٛد آکِپیشَن کیٛاہ چھُ تیٚلہِ, اَتیُک لُکَن ہُنٛد روزگار کیٛاہ چھُ, سُہ چھُ یِمَے تیٖر رَچھِنۍ تہٕ چاروٲے رَچھِنۍ چھِ اَتیُک لُکَن ہُنٛد زیادٕ روزگار. تہٕ بیٚیہِ یِم تیٖر یِوان چھِ اَمہِ موٗجوٗب تہِ رَچھنہٕ وُل موٗجوٗب, اَتِکۍ یُس یہِ کَپُر چھُ, کَپَر اِنڈَسٹرٛی چھُ, یُس یہِ گَرم مَلبوٗسات یِم اَتہِ بَنان چھِ تِم چھِ سٲرسٕے وٲلڈَس منٛز مشہوٗر. اَمہِ حِساب تِم چھِ برطانیہ باقٕیَن یِم اَصٕل اَصٕل مُلکَن منٛز گژھان چھِ, یِم جایہِ یِم پَنُن اَصٕل زَرِ موبایل چھُ تِم کَماوان چھِ اَتھٕ, اَصٕل رۄپَے تہِ زینان چھِ تَتھ. یعنی یہِ ٲس أزِچ اِنفارمیشَن ویلڈ گرٛاس لینٛڈَس مُتعلِق. یُس ٹَمپیڈ گرٛاس لینٛڈ اَکھ, شیٖن چھُنہٕ اَتہِ پٮ۪وان تیوٗت, شیٖن چھُنہٕ پٮ۪وان, موسم چھُ ٹھنٛڈٕ آسان مگر شیٖن چھُنہٕ پٮ۪وان کِہیٖنۍ, چوٗنٛکہِ یہِ چھُ سَمنٛدرَس نزدیٖک روزان. ییٚمہِ ساتَن وۄنۍ اگر وۄنۍ اَتہِ وَنٛدَس منٛز روٗد پیوٚو نہٕ, یعنی گرم سوری اگر نہٕ وَنٛدَس منٛز روٗد پیوٚو اَتہِ کِہیٖنۍ, یا گرمَس منٛز روٗد پیوٚن, فرؤری نَومبر ٹُو فرؤری چھِ آسان اَتہِ ساروی کھۄتہٕ گرم رٮ۪تھ آسان چھِ, اگر اَتھ دوران روٗد پیوٚو نہٕ کِہیٖنۍ تیٚلہِ چھِ آسان خۄشٕک سٲلی, پَتہٕ برونٛہہ کُن برونٛہہ کُن آسان چھِ پَتہٕ خۄشٕک سٲلی, یعنی ڈرٛاٹ کَنڈِشَن آسان چھُ. یۄس مےٚ چھُ اُمید تۄہہِ آسیو یہِ أزیُک کَلاس پَسنٛد آمُت, یُس اَسہِ دیُت اَسہِ ویلڈَس مُتعلِق, یُس ساوُتھ اَفریٖکاہَس منٛز اَکھ جاے چھُ, اَکھ گرٛاس لینٛڈ چھُ, یعنی اَکھ گاسہٕ مٲدان چھُ, تَتھ مُتعلِق اوس. تَتہِ منٛز وٕچھ اَسہِ کہِ تَتھ منٛز چھُ ٹٮ۪مپیچَر آسان, سردیَن منٛز چھُ آسان 5 پٮ۪ٹھ 10 ڈِگری, جُلَے چھُ اَمیُک ساروی کھۄتہٕ ٹھنٛڈٕ رٮ۪تھ آسان. کیٛازِ جُلَے کیٛازِ آسان چھُ, کیٛازِ جُلَے ییٚمہِ ساتَن نارتھَس کُن چھُ آسان, یَپٲرۍ آسان چھُ گرمُک موسم, یَپٲرۍ چھُ آسان اَمہِ وقتہٕ جُلایَس منٛز چھُ ییٚمِس نارٕتھ سایڈٕ آسان گرم موسم, مگر یُس ساوُتھ سایڈ آسان چھُ اَتھ منٛز آسان چھُ ٹھنٛڈٕ موسم آسان چھُ اَتھ منٛز. تہٕ یَتھ چھُ یُس یہِ ویلڈ گرٛاس لینٛڈ چھُ, اَتھ چھُ ڈاکنبٲگٕس ماوُنٹین چھُ اَتھ ایٖسٹ سایڈٕ, یعنی ایٖسٹ سایڈ گوٚو یہِ دٔچھُن سایڈ, یَپٲرۍ یہِ سایڈ, تہٕ ویسٹ سایڈ چھُ اَتھ کَلاہاری ڈیزٲٹ. تہٕ اَمہِ علاوٕ چھُ اَتھ منٛز مُختلِف قٕسمٕکۍ جانوَر, یِتھ کٔنۍ ووٚن اَسہِ وٕنۍ لِپاڈ چھُ, چیٖتا چھُ, لایِن چھُ, تہٕ اَمہِ علاوٕ چھُ یِوان یہِ کیٹٕل فارمِنٛگ خٲطرٕ تہِ اِستعمال کَرنہٕ, کیٹٕل رِیرِنٛگ خٲطرٕ تہِ, ماینِنٛگ تہِ, ساروی کھۄتہٕ بٔڑ ڈایمانٛڈ ماینِنٛگ چھِ أتھۍ ایریاہَس منٛز. تہٕ اَتیُک ساروی کھۄتہٕ مین فُڈ چھُ اَتہِ, یُس اَتہِ کرٛاپ نیران چھُ اَتہِ, سُہ چھُ مَکٲے, یعنی میز ہَسا چھُ. اَتہِ چھِ یِوان تیٖر تہِ رَچھنہٕ ووٗل خٲطرٕ, زیادٕ یِوان چھِ تِم ووٗل خٲطرٕ, یعنی ییرٕ خٲطرٕ, ییٚمہِ سۭتۍ یِم اَصٕل گرم مَلبوٗسات چھِ اَتھٕ بَناوان. مےٚ چھُ اُمید تۄہہِ آسیو یہِ کَلاس پَسنٛد آمُت. دِیِو اِجازت, خۄدایَس حوالہٕ, اَسَلامُ علیکُم.